یارن منٛز چھُ جلوٕ گر محمد عربی صلی اللہ علیہ وسلم۔ فرماوان صحابہ کبارن، او میانیو صحابو، تۄہہِ چھا خبر، ییٚلہِ عالمِ ارواح تہِ اوس بننے، ییٚلہِ کائنات کِس خدایس یہِ مخلوق ٲس، امِچ تخلیق ٲس کرنے، اے میانیو صحابو، ییٚلہِ ربِ کائنات پوشیدٕ خزانہٕ اوس، ییٚلہِ نہٕ تس زانہِ ہے کانٛہہ، ییٚلہِ نہٕ خدایس ورٲے اوسُے کانٛہہ، صرف اوس ربِ ذوالجلال، صرف اوس کُن ربِ ذوالجلال۔ ربس گوٚو ارادٕ، ربس گوٚو خیال، کانٛہہ آسہِ ہے نا یُس مےٚ زانہِ ہے، یُس مےٚ پرٛزناوِ ہے، یُس میٲنۍ ذِکر کرِ ہے، ییٚمۍ سٕنٛز بہٕ ذِکر کرٕ ہا، یُس میٲنۍ یاد کرِ ہے، ییٚمۍ سٕنٛز بہٕ یاد کرٕ ہا، یُس مےٚ روزِ ہے وُچھان، یُس بہٕ روزن وُچھان۔ فرماوان کائناتُک نبی، اتی بنوو ربِ ذوالجلالن نوٗرِ مُقدس محمدی عربی صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ ییٚلہِ کائناتٕکۍ پروردگار عالمیٖنن یہِ نوٗرِ مُقدس بنوو، فرماوان عزیزانِ محترم، میانیو بزرگو، میانیو ساتھیو، ییٚلہِ کائناتٕکۍ نبیَن، ییٚلہِ کائناتٕکۍ خدایَن پننِس محبوب سُنٛد نوٗر بنوو، امہِ پتہٕ لٲج پروردگارن باقین چیٖزن ہٕنٛز تخلیٖق کرٕنۍ۔ امہِ پتہٕ لٲج پروردگارن باقی تخلیٖق کرٕنۍ، باقی چیٖز بناوٕنۍ، باقی چیٖز پٲدٕ کرٕنۍ، باقی عالمِ ارواح سجووُن، باقی چیٖز یِم نبی، رسول، صدیقین، شہداء، عرش، آسمان، زمین، مشرق، مغرب، شمال، جنوب، لوح، قلم، یہِ سورُے بنیاو امہِ پتہٕ۔ مرحبا، یہِ سورُے بنیاو۔ تِکیازِ ربِ ذوالجلال فرماوان، دپان، ییٚلہِ مےٚ پنُن یار بنوو، ییٚلہِ مےٚ پنُن یار بنوو، ییٚلہِ مےٚ پنُن حبیب بنوو۔ امام غزالی رحمۃ اللہ تعالیٰ علیہ فرماوان، علامہ معین الدین کاشفی علیہ الرحمۃ والرضوان بیان کران، حضرت امام جعفر سیوطی الشافعی بیان کران، ییٚلہِ ربِ ذوالجلال نوٗرِ مُقدس محمد عربی بنوو، أتی لوگُن پننِس محبوبس ہاوُن، دوٚپنس، میانہِ محبوبہٕ، یِم نبی بناوکھ مگر چانے خٲطرٕ۔ یِم نبی بناوکھ، یِم رسول بناوکھ مگر چانے خٲطرٕ، یِم صدیقین بناوکھ مگر چانے خٲطرٕ، یِم شہداء بناوکھ مگر چانے خٲطرٕ، یہِ زمین و آسمان بناو مگر چانے خٲطرٕ۔ لیکن اے میانہِ ٹاٹھہِ حبیب، ولہٕ بوز، یہِ چھُسے وعدٕ کران، یہِ چھُسے وعدٕ کران محبوب میانہِ۔ اے میانہِ حبیب، کہِ بہٕ چھُس نہٕ مشرقُک محتاج کینٛہہ، بہٕ چھُس نہٕ مغربُک محتاج کینٛہہ، بہٕ چھُس نہٕ لوح و قلمُک محتاج کینٛہہ، بہٕ چھُس نہٕ ییٚمہِ کائناتُک محتاج کینٛہہ، لیکن اے نبی، یہِ سورُے کینٛژھا چھُ، یہِ چھُس بہٕ صرف چانہِ لولہٕ بناوان۔ ربا، یہِ چھُس بہٕ صرف چانہِ لولہٕ بناوان، چانہِ محبت بناوان۔ توے ربِ ذوالجلالس کرو سوال، اے ربِ ذوالجلال، یِم نبی ژےٚ بنٲوِتھ، یِم رسول ژےٚ بنٲوِتھ، یہِ کائنات ژےٚ بنٲوٕتھ، اگر نَے اتھ سۭتۍ ژےٚ کانٛہہ غرضا چھِ، تیٚلہِ کیازِ بنٲوٕتھ یہِ؟ دوٚپُن، تِکیازِ یہِ بنٲوٕم صرف تہٕ صرف پننِس یار سٕنٛدِ خٲطرٕ۔ سبحان اللہ۔ یہِ بنٲوٕم کٕہٕنٛدِ خٲطرٕ؟ پننِس یار سٕنٛدِ خٲطرٕ۔ بہٕ یہِ کینٛژھا کرٕ، تہِ کرٕ أمۍ سٕنٛدے خٲطرٕ۔ مرحبا، بہٕ یہِ کینٛژھا کرٕ، خدایس ما چھےٚ ضروٗرت؟ اہن حض، تٔمِس چھَنیا کینٛہہ؟ تِکیازِ سُہ چھُ اَسہِ بناون وول، سُہ چھُ کائناتٕچ تخلیٖق کرن وول۔ رۄبس چھَنہٕ ضروٗرت کُنِچ، لیکن رۄب فرماوان، محبوبہٕ، مےٚ بنوو چانہِ خٲطرٕ۔ مرحبا، مےٚ بنوو چانہِ خٲطرٕ محبوبہٕ۔ یِہوٚے چھُ وجہ، أتی فرمونس، میانہِ محبوبہٕ، تہِ کرے عطا، تہِ کرے، یہِ نہٕ بہٕ کٲنٛسہِ کرٕ چانہِ ورٲے عطا۔ تہِ کرے عطا، یہِ نہٕ بہٕ کٲنٛسہِ کرٕ چانہِ ورٲے عطا۔ اور اے میانہِ حبیب، اے میانہِ ٹاٹھۍ حبیب، ژےٚ چھے حض خبر، یِم بہٕ نبی بناوکھ، یِم بہٕ رسول بناوکھ، یِمن بہٕ رسالت دِمہٕ، یِمن بہٕ کتابہٕ دِمہٕ، محبوب، اور یہِ تہٕ یوت کینٛہہ، اے میانہِ حبیب، تِم تہِ روزنَے ژےٚ غلام بٔنِتھ۔ مرحبا، تِم تہِ روزنَے، تِم روزنَے ژےٚ غلام بٔنِتھ، مگر ژےٚ چھی نہٕ غلام بٔنِتھ روزُن۔ دھیان چھا مےٚ کُن؟ توے ووٚنُس ربِ ذوالجلالن قرآن عظیمس منٛز، پٔرِو سٲری، اعوذ باللہ من الشیطان الرجیم، بسم اللہ۔ فرماوان، "انا اعطیناک الکوثر۔" اے حبیب، اَسہِ حض کوٚرُے ژےٚ خیر کثیر عطا۔ مرحبا، اَسہِ کوٚرُے ژےٚ خیر کثیر۔ خیر کثیر عطا۔ کثرت کٔرٕے ژےٚ اَسہِ عطا۔ کثرت۔ یِم چھِ زٕ چیٖز۔ اکھ چھُ قلیل، بیٛاکھ گوٚو کثیر۔ مرحبا، اکھ گوٚو عربیَس منٛز، بیٛاکھ گوٚو قلیل۔ چھِ وَنان کمس۔ مرحبا، قلیل وَنان، کثیر چھِ وَنان زیادٕ کھۄتہٕ زیادٕ، ان لِمِٹِڈ یَتھ أسۍ وَنان چھِ، یَتھ نہٕ شُمار چھُ۔ ربِ کائنات فرماوان، اے میانہِ حبیب، اے میانہِ ٹاٹھہِ حبیب، انا اعطیناک الکوثر، اے حبیب، اَسہِ حض کوٚرُے ژےٚ کوثر عطا، اَسہِ حض کوٚرُے ژےٚ کثرت عطا۔ علماء محققین گٔے کھڑا، علماء تفاسیر گٔے کھڑا، پنٕنۍ پنٕنۍ آرا لاجکھ دِنہِ، پننہِ پننہِ آیہِ گٔے بیان کران۔ لیکن ابن عباس فرماوان، دپان، ہو رب سٕنٛدیو وفادارو، رب ذوالجلالن ہا دیُت، پروردگار عالمینن ہا دیُت پننِس یارس کثرتن ہٕنٛز کثرت۔ فرمونس، انا اعطیناک الکوثر۔ امیُک مطلب ہا گوٚو، یہِ کینٛژھا ربِ کائناتن بنوومُت چھُ، تہِ سورُے چھُن حوالہٕ کوٚرمُت رسول کریمس۔ صلی اللہ علیہ وسلم۔ تہِ سورُے چھُن حوالہٕ کوٚرمُت۔ گویا کہِ رب ذوالجلال فرماوان، اے میانہِ حبیب، عالمِ ارواح بنووُم چانے خٲطرٕ۔ عالمِ ارواحٕچ کانفرنس تہِ بنے چانے خٲطرٕ۔ محبوبہ، امہِ پتن دنیا تہِ چانے خٲطرٕ۔ محبوبہ، محشرُک میدان تہِ آسہِ چانے خٲطرٕ۔ وۄنۍ گٔے عقل حیران، عقلِ انسٲنی لوگ سوال کرُن، اے رب ذوالجلال، اسہِ ونکھ نا ژےٚ کۄس کثرت کٔرٕتھ أمِس عطا، ژےٚ کیٛاہ کیٛاہ کوٚرُتھ أمِس عطا؟ دوٚپُن، نادان، ول بوز، وما ینطق عن الہوی ان ھو الا وحی یوحی۔ دوٚپُن، ہو، بہٕ چھُس زبان آسنہٕ نِش منزہ تہٕ پاک، بہٕ چھُس کن آسنہٕ نِش منزہ تہٕ پاک، بہٕ چھُس کھۄر، یہِ جسم وجود آسنہٕ نِش منزہ تہٕ پاک۔ لیکن یُس یہِ میون حبیب چھُ، یُس یہِ میون یار چھُ، أمۍ سٕنٛز زبان یہِ ہا چھےٚ میٲنۍ زبان۔ أمۍ سٕنٛز زبان بنہِ، زبان آسہِ أمۍ سٕنٛز، کلام آسہِ میون۔ کن آسن أمۍ سٕنٛدۍ، بوزُن آسہِ میون۔ چشمہٕ آسن أمۍ سٕنٛز، وُچھُن آسہِ میون۔ مےٚ دوٚپمَس، اے ربا، اَمہِ سۭتۍ کیٛاہ گژھِ؟ ثٲبت کیٛاہ چھُ گژھان؟ دوٚپُن، نادان، ژےٚ چھے نا خبر، یہِ میون یار ییٚلہِ کلام آسہِ کران، یہِ ٲسۍزیو نہٕ زانان، یہِ چھُ اَسہِ وَنان، یہِ ٲسۍزیو زانان، یہِ چھُ کلامِ ذاتِ ذوالجلال حضرتِ۔ ربن دنیا بنووُے چانہِ باپتھ، بیٚیہِ سوکھ با سجٲوی چانہِ باپتھ۔ اللہ صلی اللہ علیک یا رسول اللہ۔ گویا کہِ ربِ کائنات دنیا تہِ سجاوان محبوب سٕنٛدِ خٲطرٕ، عالمِ ارواح سجووُن محبوب سٕنٛدِ خٲطرٕ، محشرُک میدان تہِ سجایہِ کٕہٕنٛدِ خٲطرٕ؟ تِکیٛازِ ربِ کائناتس کیٛاہ ضروٗرت چھےٚ روزِ محشر بپا کرنٕچ؟ چھےٚ سا ضروٗرت؟ ربِ کائناتس کیٛاہ ضروٗرت چھےٚ اَسہِ کرامن کاتبین سۭتۍ تھاوٕنۍ؟ چھےٚ سا ضروٗرت؟ ربِ کائناتس کیٛاہ ضروٗرت چھےٚ نکیر منکر سوزٕنۍ قبرِ منٛز سوال کرنہِ؟ أمِس تہِ چھَنہٕ تٔمِس ضروٗرت، تِکیٛازِ سُہ چھُ سورُے کینٛہہ زانان۔ سون خدا چھُ سورُے کینٛہہ، مگر ربِ ذوالجلال فرماوان، یہِ کینٛژھا یہِ چھُے، یہِ تہِ چھُ مےٚ تھوٚومُت پننِس یارٕ سٕنٛدِ خٲطرٕ۔ یہِ چھُ مےٚ تھوٚومُت پننِس یارٕ سٕنٛدِ خٲطرٕ۔ کیٛازِ؟ یِم اَسہِ زٕ فرشتہٕ چھِ سۭتۍ آسان، اکھ لیکھان نیکی، بیٛاکھ لیکھان بدی۔ ییٚلہِ اِنسان دُنیا منٛز نیران چھُ، اَمہِ پتہٕ کوٚت گژھان؟ فرماوان، یِم نیک آسان، یِم بندٕ نیک آسان، ربِ کائناتس چھِ یِم ملائک زٕ، فرشتہٕ زٕ عرض کران، پروردگارا، یہِ بندٕ درٛاو وۄنۍ دُنیا منٛز، وۄنۍ کوٚت آسہِ أمۍ سُنٛد یہِ دفتر؟ اے ربا، اَسہِ کیٛاہ چھُ کرُن؟ اگر یہِ نیک آسہِ، رب چھُ فرماوان، بِہِو وۄنۍ أمۍ سٕنٛزِ قبرِ پٮ۪ٹھ۔ ربا، بِہِو وۄنۍ أمۍ سٕنٛزِ۔ خدایا، وۄنۍ کیٛاہ چھُ کرُن؟ رب چھُ فرماوان، لٲگِو وۄنۍ أمۍ سٕنٛدِ خٲطرٕ مےٚ مغفرتُک دعا کرُن۔ سبحان اللہ۔ ربا، کر تام؟ دپان، یوٚتام بہٕ قیامتُک دۄہ سجاو۔ یوٚتام بہٕ قیامتُک دۄہ۔ اے رۄبا، یہِ کیٛاہ آسان؟ یہِ کَمہِ موٗجوٗب؟ دوٚپُن، یہِ تہِ یار سٕنٛدے خٲطرٕ۔ مرحبا، یہِ تہِ یار سٕنٛدے خٲطرٕ۔ گویا کہِ مختصر سُنیے رۄبِ کائنات فرماوان، یہِ کینٛژھا بہٕ کران چھُس، تہِ چھُس کران پننِس محبوب سٕنٛدِ خٲطرٕ۔ مےٚ گژھِ یِہوٚے یار روزُن۔ رۄبا، مےٚ گژھِ یِہوٚے یار۔ تَوَے رۄب فرماوان، انا اعطیناک الکوثر۔ اے حبیب، اَسہِ کٔرٕے ژےٚ کثرت عطا۔ یعنی پرٛٮ۪تھ کُنہِ چیٖزُک کُل کوٚرُے عطا۔ کینٛہہ روٗدُے نہٕ سُہ یُس نہٕ ژےٚ عطا روٗدُے کرنہٕ۔ کینٛہہ چھُیی نہٕ سُہ یُس نہٕ ژےٚ عطا روٗدُے۔ اے میانہِ محبوب، یہِ کیٛاہ سا چھُ؟ یہِ سورُے کوٚرمَے مےٚ ژےٚ عطا۔ یِہوٚے چھُ وجہ، یتھ رٮ۪تس منٛز چھِ أسۍ، توے چھِ نبی سٕنٛدۍ دیوانہٕ، نبی سٕنٛدۍ عاشق پرٛٮ۪تھ وِزِ آسان نبی سٕنٛزِ مجلسن ہُنٛد انعقاد کران۔ چھُنا کران؟ میٖلادس پٮ۪ٹھ ونہو بہٕ تۄہہِ، لیکن میٖلاد چھُو تۄہہِ واریاہ بوٗزمُت، چھُنا؟ میٖلاد چھُو تُہۍ دۄہ راتھ بوزان، لیکن پیغامِ میٖلاد چھُ یہِ میٖلاد کُس سبق چھُ اَسہِ ہیٚچھناوان؟ یہِ میٖلاد کیٛاہ چھُ اَسہِ رہبری کران؟ وہ سنیے، اس کی ضرورت ہے۔ یہِ تھٲیزیو کتھ ذہنس منٛز، رۄبن بنوو عالمِ ارواح، تَمہِ پتہٕ دُنیا، تَمہِ پتہٕ آیہِ أسۍ کائناتس، دُنیاہس۔ اَمہِ پتہٕ چھُ کوٚت اَژُن اَسہِ؟ قبرِ منٛز۔ لیکن کائنات کِس نبیَس تہِ گوٚو سوال، سانہِ ٹاٹھہِ نبی، أسۍ ٲسۍ عالمِ ارواحس منٛزٕے، یوٚتامَتھ اَسہِ وقت ووت ماجہِ ہٕنٛدِس شِکمَس منٛز یِنَس، پتہٕ دُنیاہَس منٛز یِنَس، مگر ٹاٹھہِ نبی، ژٕ وَن تہٕ ژٕ کَتہِ اوسُکھ ییٖتِس کالَس؟ مطلب، ژٕ وَن، تُہۍ کَتہِ ٲسِو ییٖتِس کالَس؟ نبی رحمت فرماوان، بہٕ اوسُس پروردگارِ عالمین سٕنٛدِس قربِ خاصس منٛز۔ مطلب، بہٕ اوسُس رۄبِ ذوالجلال سٕنٛدِس قربِ خاصس۔ اے ٹاٹھہِ نبی، کران کیٛاہ اوسُکھ؟ دوٚپُن، بہٕ اوسُس خۄداے سٕنٛز زیارت کران، خۄداے اوس مےٚ وٕچھان۔ اور بیٚیہِ یہِ کینٛژھا رۄب اوس کران، بہٕ اوسُس تماشہٕ وٕچھان۔ بیٚیہِ یہِ کینٛژھا رۄب اوس کران، بہٕ اوسُس تَمہِ کُے مُشاہدٕ کران، بہٕ اوسُس تی وٕچھان۔ یِہوٚے چھُ وجہ کہِ رۄبِ ذوالجلالن فرموو پننِس محبوبس، اے میانہِ ٹاٹھہِ حبیب، الم تر کیف فعل ربک بعاد۔ اے میانہِ محبوب، ژےٚ وٕچھُتھ نا، کیٛاہ ژےٚ وٕچھُتھ نا، ژےٚ چھے نا خبر اَسہِ کیٛاہ کوٚر تِمن ۂسۍ والٮ۪ن سۭتۍ؟ مطلب، اَسہِ کیٛاہ کوٚر تِمن ۂسۍ والٮ۪ن سۭتۍ؟ ییٚمہِ ساتہٕ یہِ واقعہ اوس نا ۂسٮ۪ن ہُنٛد گوٚمُت، فرماوان، اَمہِ پتہٕ آو 55 دۄہہِ رسول کریم دُنیاہس۔ کٔژِ دۄہہِ؟ 55 دۄہہِ آو رسول اکرم صلی اللہ علیہ وسلم کتھ؟ دُنیاہس۔ ییٚمہِ ساتہٕ یہِ واقعہ اوس، رۄب کیٛاہ چھُس فرماوان؟ کیٛاہ ژےٚ وُچھُتھ نا؟ رۄبا، کیٛاہ ژےٚ؟ گویا کہ تو پتہ چلا کہ کائنات کِس نبی سُنٛد آغاز گوٚو نہٕ 12 ربیع الاول کی یوت دۄہ کینٛہہ، بلکہ کائناتُک نبی اوس اَمہِ برونٛہہ تہِ کتہِ تامَتھ موجود۔ تِکیٛازِ رۄبِ ذوالجلال فرماوان، هو الذي أرسل رسوله بالهدى ودين الحق۔ دپان، بہٕ چھُس سُہ خدا، ییٚمۍ سوٗز پنُن رسول تۄہہِ کُنتھ اکھ دیٖن تہٕ ہدایت ہٮ۪تھ۔ عقل چھےٚ حیران گژھان، سوال لوگکھ یہِ کرُن، اے رۄبِ ذوالجلال، ونکھ نا اَسہِ، سوزنہٕ چھُ سُے یِوان یُس گۄڈٕ موجود چھُ آسان۔ سبحان اللہ۔ ہاے، سوزہن ژٕ سُے یُس گۄڈٕ موجود آسہِ۔ دوٚپُن، یہِ نبی چھُنا موجود؟ نبی اوس نا موجود؟ یہِ نا سوٗز نہٕ، یہِ نا بنیاو نہٕ اَمے دۄہ کینٛہہ، تہٕ اَمے دۄہ سوٗزُن کینٛہہ، بلکہ یا اوس مےٚ گۄڈٕ روٚٹمُت پننِس قربِ خاصس منٛز، یا اوس مےٚ روٚٹمُت پننِس دربارس منٛز، اور یہِ اوس میٲنۍ ذِکر کران، بہٕ اوسُس أمۍ سٕنٛز کران، اور یہِ بہٕ کران روٗدُس، ییٚمِچ بہٕ تخلیٖق روٗدُس کران، تہِ سورُے اوس وٕچھان میون یار۔ تَوَے فرماوان ابن عباس رضی اللہ عنہ، فرماوان، ییٚلہِ کائناتُک نبی صلی اللہ علیہ وسلم رۄبِ ذوالجلالن ییٚلہِ أمِس فرمو، کیٛاہ ژےٚ وٕچھُتھ نا؟ اور رسول اکرم صلی اللہ علیہ وسلم چھُس عرض کران، آ رۄبا، مےٚ وُچھ۔ رۄبا، مےٚ وُچھ۔ تو پتہ چلا کہ کائناتُک نبی اوس ہیٚرے سورُے وُچھان، دُنیاہس منٛز کیٛاہ چھُ گژھان، کائناتس منٛز کیٛاہ چھُ گژھان، زٔمیٖنس منٛز یِم گٔے، یِمن کیٛاہ چھُ گژھان، زٔمیٖنس پٮ۪ٹھ یِم چھِ، یِمن کیٛاہ چھُ گژھان، آسمانس منٛز یِم چھِ، یِمن کیٛاہ چھُ گژھان، یہِ سورُے چھُ وُچھان حضرت محمد۔ رب العالمین چھُس فرماوان تَوَے، اے حبیب، مےٚ حض کوٚرُے ژےٚ یوٗتاہ عطا، یوٗتاہ عطا، چونُے عطا گوٚو وۄنۍ میون عطا۔ سبحان اللہ۔ چٲنی عطا چھِ، چٲنۍ عطا چھِ میٲنۍ عطا۔ تَوَے صحابہ کبارن منٛز چھُ جلوہ گر کائناتُک نبی صلی اللہ علیہ وسلم جمعہ خطبہ چھِ دِوان، رسول تاجدار صلی اللہ علیہ وسلم فرماوان، دوران خطبہ گوٚو اکھ یارا کھڑا، أمی کوٚر عرض، فداک یا رسول اللہ۔ ٹاٹھۍ نبی پان حض ودوے، ٹاٹھۍ نبی سُہ جان حض ودوے، ہلک المال وجاع العیال یا رسول اللہ صلی اللہ علیہ وسلم۔ ٹاٹھۍ نبی عیال تہِ حض موٗد وۄنۍ۔ ہاے ہاے، یِمن حض چھِ تریشہِ دارِ التش التش کران۔ سٲنۍ یِم جانور چھِ، یِم تہِ حض چھِ پریشان حال۔ زٔمیٖن حض لوٚگ دَزنہِ، سون فصل حض گوٚو تباہ۔ ٹاٹھۍ نبی کرکھ نا عنایتا، دعا کرکھ نا دیو، ربِ ذوالجلال ترٛایہِ رحمتِ باران۔ کائناتُک نبی چھُ دستِ ناز ہیوٚر کُن تُلان، اے ربا رحمتِ باران ترٛاو۔ وُنہِ چھُ کائناتٕکِس نبی سٕنٛدۍ دستِ ناز بۄن کُن وسنَے، فرماوان رُدٕ قطرٕ لٔگۍ ٹپکٕنۍ۔ سبحان اللہ۔ کیٛاہ لٔگۍ ٹپکٕنۍ؟ رُدٕ قطرٕ۔ رحمتِ باران لوٚگ ٹپکٕنۍ۔ نبی سٕنٛدٮ۪ن مویہِ مُقدسو کِنۍ چھِ، ہاے، یُس یہِ رحمت چھُ ہے رۄب ترٛاوان، یہِ لوٚگ برسٕنہِ نبی سٕنٛدیو مویہِ مُقدسو کِنٮ۪تھ۔ فرماوان، یوٗتاہ چھُ رحمتِ باران، یوٗتاہ چھُ روٗد پٮ۪وان، یوٗتاہ چھُ روٗد پٮ۪وان کہِ لوٗکن چھُ وۄنۍ دُشوار گژھان گرٕ گژھُن۔ وۄنۍ کِتھ تام پٲٹھۍ وٲتۍ یِم گرٕ، لیکن جمعہ نمازِ پتہٕ چھُ روٗد پٮ۪وان، کنٹِنیو چھُ پٮ۪وان، روٗد چھُنہٕ بنٛد گژھان کینٛہہ، بٹوارِ تہِ چھُنہٕ بنٛد گژھان کینٛہہ، آتھوارِ تہِ چھُنہٕ بنٛد گژھان کینٛہہ، ژٔنٛدٕروارِ چھُنہٕ بنٛد گژھان کینٛہہ، بوموارِ، بۄدوارِ، برٛٮ۪سوارِ چھُنہٕ بنٛد گژھان کینٛہہ۔ کائناتٕکِس نبی سٕنٛدۍ یِم یار گٔے پریشان، یِم یار گٔے پریشان۔ دوٚپُکھ، ہاے، اوٚتام ٲسۍ أسۍ رُدٕ دادِ تڑپان، التش التش کران، لیکن وۄنۍ لوگ ربِ کائناتن تیوٗتاہ رحمتِ باران ترٛاوُن، یہِ بنیٛاو وۄنۍ سانہِ خٲطرٕ مُشکِل۔ سانہِ جھونپڑی لجہِ وۄنۍ پوش پینہِ۔ ہاے، سہلاب لوٚگ کھسنہِ سٲرسٕے مدینۃ طیبہس۔ لیکن فرماوان عزیزانِ محترم، یِم یار چھِ پریشان وۄنۍ، اے ربا کرکھ نا رحمتِ باران بنٛد، اے ربا کرکھ نا روٗد بنٛد۔ ییٚلہِ وۄنۍ جمعہ آو، ییٚلہِ وۄنۍ یارن منٛز چھُ جلوٕ گر کائناتُک نبی صلی اللہ علیہ وسلم۔ یِہوٚے یار یا بیٛاکھ یارا گوٚو کھڑا، عرض کوٚرُن، ٹاٹھۍ نبی پان ودوے۔ پٔتمہِ جمعہ ٲسۍ أسۍ رُدٕ دادِ پریشان، وۄنۍ بنے سانہِ خٲطرٕ یہِ مُشکِل، وۄنۍ بنے سانہِ خٲطرٕ یہِ تکلیٖف، یہِ رحمتِ باران چھُ زیادٕ پٮ۪وان۔ اے ٹاٹھۍ نبی، وۄنۍ نہ حض چھِنہٕ أسۍ ہٮ۪کان وَتہِ پٔکِتھ تہِ کینٛہہ۔ اے ٹاٹھۍ نبی، سون زِراعت حض مۄکلیٛاو وۄنۍ، یہِ حض نیوٗ سہلابن سورُے۔ اے ٹاٹھۍ نبی، سانٮ۪ن جھونپڑین منٛز حض چھُ وۄنۍ آب جمع۔ کرکھ نا عنایتا، دعا کرکھ نا، دیو رب رحمتِ باران بنٛد کرِ۔ یِم کم چھِ ونان؟ صحابہٕ صٲب ہٮ۪کن نا مسجد منٛز خۄدایس زارٕ پار کٔرِتھ؟ ہٮ۪کن نا؟ یِمو آسہِ نا موٚنگمُت خۄدایس، پروردگارا، یہِ کر بنٛد؟ ہے، آسٮ۪کھ نا حض موٚنگمُت؟ بے شک۔ ییٚلہِ سہلاب ژاو مکانن منٛز، زِراعتٕے نیوٗ أمۍ پانس سۭتۍ، روٗد چھُنہٕ، تھکٕے چھُنہٕ گژھان روٗدس، تہٕ یِمو صحابہٕ صٲبو کوتاہ دُعا آسہِ ہے کوٚرمُت؟ لیکن جمعہ دۄہ ییٚلہِ نبی چھُ بیٚیہِ ممبرس پٮ۪ٹھ، نبی صٲب صلی اللہ علیہ وسلم چھُ دستِ ناز تُلان رحمتِ باران یہِ روٗد بنٛد گژھنہٕ خٲطرٕ۔ فرماوان، وُنہِ چھُ نبی صٲبس دستِ ناز ہیوٚر کُن پوٗرٕ تُلنَے، فرماوان، مدیٖنس منٛز گوٚو تاپھ۔ سبحان اللہ۔ آفتاب درٛاو نوٚن، مدیٖنہٕ نٮ۪بر چھِ بٲرِش پٮ۪وان، مدیٖنس منٛز چھَنہٕ بٲرِش پٮ۪وان۔ مےٚ گٔے عقل حیران۔ حدیث کا مطالعہ کرتے کرتے مےٚ دوٚپُس، پروردگارا، جمعہ ترٛووُتھ، بٹوارِ کٔرۍ زِ ہے بنٛد۔ وۄنۍ اگر نَے بٹوارِ تہِ بنٛد کوٚرُتھ، آتھوار کٔرۍ زِ ہے، ژٔنٛدٕروار کٔرۍ زِ ہے، بوموار کٔرۍ زِ ہے، بۄدوار کٔرۍ زِ ہے، برٛٮ۪سوار کٔرۍ زِ ہے۔ جمعہ دۄہ کیٛازِ کوٚرُتھ؟ دوٚپُن، روٗد چھُس بٕے برساوان۔ آ، روٗد چھُس، مگر پانہٕ چھُس نہٕ برساوان کینٛہہ۔ اَمہِ خٲطرٕ چھُم میٖکایٖل تھوٚومُت۔ برابر، اَمہِ خٲطرٕ چھُم میٖکایٖل تھوٚومُت۔ تَوَے چھِ أسۍ دَپان، یہِ دُنیا چھُ عالمِ اسباب۔ یہِ چھُنہٕ یِتھَے پٲٹھۍ ووٹ دِنۍ شیطان سٕنٛدۍ پٲٹھۍ، وَلہٕ سٲری ترٛٲیِو کُکنُے، أسۍ گژھو ڈایریکٹ خۄدایَس سۭتۍ۔ ہیٚرِ، تَتھ ہیٚرِ چھُنہٕ کینٛہہ، سُہ چھُ بۄن گژھان تَمہِ ہیٚرِ پٮ۪ٹھ۔ تٔمِس چھُنہٕ حٲصِل گژھان کِہیٖنۍ، یُس گۄڈَے ووٹ ترٛایہِ، دَپہِ بہٕ وَنہٕ خۄدایَس سۭتۍ یِتھَے پٲٹھۍ۔ تیٚلہِ اوس ساروِیو کھۄتہٕ عبادت گُزار شیطان۔ أمۍ تہِ وَنیٛا خۄدایَس، خۄدایہِ، بہٕ چھُس چون، ژٕ روز میون پروردگارِ عالمہ، یہِ چون مےٚ حُکُم آسہِ، بہٕ مانہٕ۔ اے رۄبا، ییٚمِس جُکا بہٕ؟ بہٕ چھُس ژےٚ جُکن وول، بہٕ جُکے ژےٚ، یہِ کُس چھُ؟ رۄبِ کائناتن دوٚپنس، فإنک رجیم، دفع گژھ، نیر، ژےٚ پٮ۪ٹھ چھےٚ لعنت۔ ووٚننس نا، أمِس پٮ۪ٹھ گژھِ ہے نا، رۄب گژھِ ہے نا فخر ملٲیکن منٛز کرُن۔ او فرشتو، وٕچھِو أمۍ سُنٛد توحیٖد۔ گژھِ ہے نا فرماوُن، رۄب گژھِ ہے خۄش أمِس گژھُن، لیکن رۄبن کیٛاہ انعامات دیُتنس؟ دوٚپنس، فإنک رجیم، دفع گژھ، نیر۔ ژٕ چھُکھ نہٕ میون کینٛہہ، ژٕ ہٮ۪ککھ نہٕ میون بٔنِتھ کینٛہہ۔ خطا کیٛاہ کوٚر؟ أمۍ مون نہٕ آدم۔ رۄبا، أمۍ مون نہٕ۔ رۄب دپان، روٗد چھُس بٕے ترٛاوان، مگر ییٚمہِ ساتہٕ مرضی چھم گژھان، ترٛاوان چھُس۔ رۄبا، ییٚمہِ ساتہٕ مرضی چھم گژھان، ترٛاوان چھُس رحمتِ باران۔ مگر آز اوس نہٕ مےٚ پننہِ مرضی برسومُت۔ آز اوس نہٕ مےٚ پننہِ مرضی برسومُت کینٛہہ۔ اے خۄدایا، تیٚلہِ کیٛاہ؟ دوٚپُن، آز برسو مےٚ محبوب سٕنٛدِس اَتھٕ تھوٚد تُلنَس پٮ۪ٹھ۔ سبحان اللہ۔ میٲنۍ یارن تُلۍ اَتھٕ، دوٚپُن، خۄدایا، رحمتِ باران ترٛاو۔ اے خۄدایا، روٗد ترٛاو۔ مےٚ کوٚر نہٕ اَمہِ موٗجوٗب روٗد بنٛد وُنیُک تام کینٛہہ، تِکیٛازِ بہٕ اوسُس پرٛاران، یار کر تُلٮ۪م بیٚیہِ اَتھٕ تھوٚد تہٕ بہٕ کرٕ دعا۔ سبحان اللہ۔ یارن اوسُم ووٚنمُت ترٛاو، وُنہِ وَنیٛام نہٕ یارن بنٛد کر۔ بہٕ اوسُس وۄنۍ پرٛاران یارٕ سٕنٛدِس اَتھ سوالس کہِ یہِ وَنٮ۪م، اے خۄدایا، یہِ روٗد کر۔ أمۍ تُلۍ دٔچھِنۍ ناس بنٛد کرنہٕ خٲطرٕ، مےٚ کوٚر بنٛد۔ رۄب کیٛاہ چھُس فرماوان؟ دَپان چھُس، ٹاٹھۍ نبی، یہِ سورُے چانی خٲطرٕ۔ آفتاب چھُ چانے خٲطرٕ، زوٗن چھےٚ چانے خٲطرٕ، تارک چھُ چانے خٲطرٕ، آسمان چھُ چانے خٲطرٕ، زٔمیٖن چھُ چانے خٲطرٕ، زٔمیٖنس پٮ۪ٹھ روزن وٲلۍ چانے خٲطرٕ۔ توے یہِ کینٛژھا پٲدٕ کوٚرمُت ذاتِ پاک، تہِ سورُے چانہِ باپتھ یا محمد۔ اللہ صلی علیک یا رسول اللہ۔ عزیزانِ محترم، گویا کہ اتھ حدیثس شرح کران کران ییٚلہِ گٔے علماء تفاسیر فرماوان، ییٚلہِ کائناتُک نبی، ییٚلہِ کائناتُک نبی اوس دُنیاہس کُن یِنَے، ییٚلہِ رۄبِ کائناتن یہِ بنوومُت اوس، فرماوان، ییٚلہِ عربٕکۍ یِم لُکھ، یِم ٲسۍ وسیلہٕ انان نبی سٕنٛدِس ذاتس، اور کائناتُک رۄب اوس محبوبس کُن وٕچھان، دپان اوسُس، اے میانہِ حبیب، ترٛاو نظر یِمن میانٮ۪ن بندن کُنتھ، یِم حض چھِ نہ مانن وٲلی، یِم حض چھِ نہ مانن وٲلی، مگر وٕنکیٚنس حض چھِ یِم مصیبتس منٛز، مگر چون وسیلہٕ چھِ بناوان۔ محبوب چھُس دپان، آ، آ، خدایہِ، بناوان ہے چھِ، وۄنۍ کیٛاہ کرٕ یِمن سۭتۍ؟ رۄب چھُس دپان، محبوبا، ژےٚ چھُے وۄنۍ دُنیاہس گژھنَے، نبیو چھےٚ چٲنۍ خبر دِژمٕژ، نبیو چھےٚ چٲنۍ بشارت دِژمٕژ، رسوٗلو چھےٚ چٲنۍ بشارت دِژمٕژ۔ اے نبی، بہٕ کیٛاہ کرٕ یِمن سۭتۍ؟ رۄب چھُس فرماوان، اے میانہِ محبوب، روز خۄش، یِم چھِنا چون ناو منٛز باغن وسیلہٕ بناوان، نیر، بہٕ چھُسکھ یِم چانہِ ناوٕ کہِ برکت آزاد کران۔ سبحان اللہ۔ وُنہِ اوس نبی دُنیاہس یِنَے، مگر بندن اوس پروردگار رحمت عطا کران، یِمن اوس آزٲدی دِوان، یِمن اوس عطا کران، ییٚلہِ یِم نبی صٲبُن نامِ پاک ٲسۍ زبانہِ پٮ۪ٹھ انان۔ رۄب کیٛاہ چھُ فرمان؟ اَسہِ حض کٔرٕے کثرت ژےٚ عطا۔ پرٛٮ۪تھ کُنہِ چیٖزُک کُن کوٚرُے ژےٚ عطا۔ یِہوٚے چھُ وجہ کہِ علم کوتاہ دیُتنس، شان کۭژاہ دِژنس، عظمت تہٕ رفعت تہٕ بُزرگی کۭژاہ دِژنس۔ فرماوان، ییٚلہِ اِنسان چھُ مران، ییٚلہِ اِنسان چھُ قبرِ منٛز، کٔژ سوال؟ ترٛےٚ سوال۔ ؤنِو حض سٲری۔ ترٛےٚ سوال۔ گۄڈٕنیُکُے من ربک، دوٚیِم ما دینک، ترٛیٚیِم ما کنت تقول فی حق ھذا الرجل۔ اور امام بخاری چھُنہٕ ترٛٮ۪ن سوالن ہُنٛد قٲیِل۔ تٔمۍ چھُنہٕ بخاریَس منٛز، ہاں، مران چھُ ترٛےٚ سوال، لیکن بخاری شریفس منٛز چھُنہٕ تٔمۍ اوٚنمُت یہِ کینٛہہ کہِ قبرِ منٛز چھِ ترٛےٚ سوال۔ امام بخارین اوٚن نہٕ بخاریَس منٛز یہِ کینٛہہ کہِ قبرِ منٛز چھِ۔ امام بخاری دپان اکھ سوال۔ امام بخاریَن کُس سوال؟ اکھ سوال۔ اکھ سوال۔ مگر چھِ کٔژ سوال؟ گۄڈٕنیُک، من ربک؟ وَن سا صاحبِ قبر، چون رب کُس چھُ؟ اَمہِ پتہٕ وَن سا چون دیٖن کیٛاہ چھُ؟ اَمہِ پتہٕ وَن سا ییٚمِس مردس مُتعلق کیٛاہ اوسُکھ ژٕ وَنان؟ فرماوان، وۄنۍ گوٚو سوال۔ ییٚلہِ نبی صٲب دُنیاہَس آو، اعلانِ نبوت کوٚرُن، اَمہِ پتہٕ ییٚلہِ صحابہ چھِ جوگ در جوگ یِوان، ییٚلہِ لُکھ چھِ جوگ در جوگ ایمان اَنان رسول کریم صلی اللہ علیہ وسلمس، اَمہِ پتہٕ چھِ کینٛہہ صحابہ صٲب کٔرۍ نا پننیو دستِ نازو نبی صٲبن دفن، کٔرۍ نا؟ کٔرۍ نا حض کِنہٕ نہ؟ کۭتہن یارن پوٚر نبی صٲبن پانہٕ جنازٕ؟ شُمار چھا کینٛہہ؟ گوٚو واریاہن پوٚرُن جنازٕ، دفن تہِ کٔرِکھ۔ مگر ییٚلہِ یہِ صحابہ صٲب قبرِ منٛز اوس اژان، ییٚلہِ یہِ صحابہ صٲب، نبی صٲب کتہِ؟ دُنیاہس پٮ۪ٹھ، زٔمیٖنس پٮ۪ٹھ۔ صحابہ صٲب کتہِ چھُ؟ قبرِ منٛز۔ نبی صٲبٕے چھُ أمِس جنازٕ تہِ پران۔ نبی صٲبنہِ موجودگی منٛز چھُ یہِ دفن تہِ گژھان۔ أمِس تہِ چھُ نکیر منکر یِوان۔ بابا، أمِس تہِ چھُ، أمِس تہِ آیہِ نکیر منکر۔ یِمو کوٚر سوال، من ربک؟ وَن سا چون۔ یہِ چھُ وَنان ربی اللہ۔ یہِ چھُ وَنان ربی اللہ، میون رب چھُ ذاتِ پاکِ حضرت۔ اے صاحبِ قبر وَن، ما دینک؟ وَن چون دیٖن چھُ کیٛاہ؟ یہِ چھُ وَنان دینی الاسلام، میون دیٖن چھُ دیٖنِ۔ وۄنۍ چھُ ترٛیٚیِم سوال، یہِ کِتھ پٲٹھۍ گژھِ؟ نبی صٲب درٛاو، نبی صٲب درٛاو، یہِ کوٚرُکھ دفن، نبی صٲب آو وۄنۍ مسجد منٛز، نبی صٲب آو پننِس حجرے خاصس منٛز، نبی صٲب چھُ پننٮ۪ن یارن منٛز، نبی صٲب چھُ وۄنۍ یہِ صحابی ییٚمہِ گرٕ منٛز درٛاو، تٔمۍ سٕنٛدِ گرِ چھُ وۄنۍ بِہِتھ نبی صٲب صحابن سۭتۍ کلام کران، یِمن سۭتۍ تعزیت کران۔ مگر ییٚلہِ نکیر منکر ترٛیٚیِم سوال چھُ کران، اے صاحبِ قبر، ما کنت تقول فی حق هذا الرجل؟ ہتا ونتا ییٚمِس متعلق کیٛاہ اوسُکھ ونان؟ سبحان اللہ۔ یہِ کٔمِس متعلق سوال گژھان؟ نبی صٲب کتہِ؟ دربارس منٛز پننِس، صحابن منٛز، مسجد منبرس پٮ۪ٹھ واز پران، قبرِ منٛز چھُ نبی صٲب گژھان اور أمِس چھِ ونان، وَن سا ییٚمِس متعلق ربن کیٛاہ کوٚرنس عطا؟ فرماوان عزیزانِ محترم، فرماوان، ارے یہی تو مقام مصطفیٰ ہے، یہی تو عظمت رسالت ہے، نبی زمین پر بھی ہے، یہی نبی زمین کے اندر بھی ہے۔ سبحان اللہ۔ یہِ نبی چھُ زٔمیٖنَس پٮ۪ٹھ تہِ پکان، یہِ نبی چھُ قبرن منٛز پننٮ۪ن یارن نِش تہِ گژھان۔ پننٮ۪ن یارن نِش تہِ۔ حضرت غوث اعظم رضی اللہ عنہ آس نا اَکہِ دۄہ مُریٖدا ماہ رمضانس منٛز، پیٖر سانہِ کرکھ نا افطار؟ مےٚ سا چانہِ۔ بیٛاکھ آو، دوٚپنس، میانہِ پیٖر، میانہِ کرکھ افطار؟ دوٚپنس، ژےٚ نِش کر۔ یکے بعد دیگرے، یکے بعد دیگرے، یوٚتام 70 یار۔ کٔژ؟ مُریٖد آیہِ، دوٚپنس، سانہِ، سانہِ، سانہِ۔ پیٖر چھُ وَنان، سانہِ بہٕ کرٕ تُہُنٛدُے افطار۔ اگر وۄنۍ یہِ چھُ ماہ رمضان، یہِ چھُ ماہ رمضان، افطار گژھِ اَکہِ ترٛیشہِ دامہٕ سۭتۍ، گژھِ نا؟ اَکہِ کھٔزرٕ سۭتۍ گژھِ نا؟ اَکھ قطرٕ ترٛیش ووت حلقہٕ اندر تہٕ افطار۔ پیٖرس چھُ افطار کرُن، مگر کٔژن جاین؟ وۄنۍ کیٛاہ کرِ؟ یُس اَتہِ کُک اوس أمِس دربارس منٛز یاو، دوٚپنس، میانہِ پیٖرٕ، اگر دُہلہِ خٲنی آسہِ ہے، گژھو سارنٕے جاین، أکِس جایہِ ترٛیشہِ دامہ، أکِس جایہِ چایہِ کپن، أکِس جایہِ یہِ کینٛژھا، یہِ کینٛژھا، مگر یہِ چھُ پیٖرٕ افطار کرُن۔ یِمے دپان، پیٖرٕ، پیٖرٕ، یہِ چھُ اَپُز۔ نعوذ باللہ من غضب اللہ۔ اعوذ باللہ خاکم بدن۔ دوٚپنس، ژٕ کر تیار أتی، اَسہِ چھُ پننِسٕے دربارس منٛز افطار کرُن۔ اَسہِ چھُ پننہِ گرِ افطار۔ نہ حض، میانہِ پیٖر، ہُمن ہے وقت چھُ تیُتھ۔ یِمن وقت دیُت، تِمن کیٛاہ کرو؟ دوٚپُس، ژےٚ ووٚنُے نا، ژٕ کر تیار، یہِ چھُ تیار۔ پیٖرِ کٲمِل چھُ پننِس دربارس منٛز افطار کران۔ ییٚلہِ وۄنۍ کینٛہہ ٹایم گوٚو، صحابہ آیہِ خوشی سان۔ صحابہ چھِ پکان اورٕ خوشی سان، یہِ شادمٲنی کران کران۔ یِمن چھِ دپان، ہے، ژٕ کیٛازِ یوٗتاہ خۄش؟ دوٚپنس، ہے، آز چھُنا خۄش، پیٖرن کوٚر افطار میانہِ گرِ۔ پیٖرن کوٚر افطار۔ آ، وۄنۍ أمِس چھُ مُبارک کرِ، ہتا ژےٚ کٔرٕتھ پیٖرس دعوت۔ بیٛاکھ آو اورٕ، یہِ تہِ چھُ خوشی مناوان، ژٕ کیٛازِ خۄش یوٗتاہ؟ دوٚپنس، آز چھُنا خۄش، پیٖرن ہے افطار کوٚر میانہِ گرِ۔ ییٚلہِ پتہٕ دوٚیِم تہِ، ترٛیٚیِم تہِ، ژوٗرِم تہِ، ییٚلہِ یِم پانٛژھ ہیوٚر، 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 10، 20، 30 لٔگۍ وننہِ کہِ اَسہِ سانہِ کوٚر نہٕ اِفطار، سانہِ کوٚر نہٕ اِفطار۔ یِمن ؤژھ پانہٕ ؤنۍ دب۔ دوٚپ، اکھ چھُ ونان أکِس، ژٕ چھُکھ اَپُز ونان، بیٛاکھ چھُ ونان بیٚکِس، ژٕ چھُکھ اَپُز ونان۔ دوٚپُس، پیٖرن ہے میٛانہِ جایہِ کوٚر اِفطار، مےٚ سۭتۍ اِفطار کوٚرُن۔ یِہوٚے مسلہٕ ییٚلہِ خدمتس منٛز ژاو، دوٚپُس، اے پیٖرٕ، ژےٚ کوٚرُتھ حظ میٛانہِ گرِ اِفطار؟ پیٖر چھُ دپان، آ، ژےٚ ہے کوٚرُن، چانہِ ہے کوٚرُن اِفطار۔ بیٛاکھ چھُ دپان، نہ حظ پیٖرٕ، مےٚ نِش ہے کوٚرُن۔ اہن حظ، ژےٚ نِش تہِ ہے کوٚر۔ بیٛاکھ چھُ دپان، نہ حظ میٛانہِ پیٖرٕ، یِمن نِش کتہِ چھِ، مےٚ نِش ہے کوٚرُن۔ دوٚپنکھ، ہو میٛانیو مُریٖدو، یِم حظ چھِ 70 یار، 70 یار۔ اگر ہا 1 لچھ مُریٖد تہِ مےٚ اکے ساتن دعوت کرِ، لچھس گرس منٛز چھُ غوث پاکس طاقت اکے وقتہٕ حٲضِر گژھنس۔ سبحان اللہ۔ لچھس گرس منٛز ہیٚکہِ غوث پاک اکے ٹایمہٕ وٲتِتھ، ییٚلہِ غوث اعظمس یہِ شان چھِ، نبی سٕنٛز عظمت کیٛاہ آسہِ، نبی سُنٛد کمال کیٛاہ آسہِ۔ توے یہ شان ہے ان کے غلاموں کی، ؤنِو سٲری، یہ شان ہے ان کے غلاموں کی، تو سردار کا عالم کیا ہوگا؟ توے ووٚن یس چھُکھ کوٚرمُت مالک کل ذات پاک، چھُ سورُے در ترازوی محمد۔ اللہ یا رسول اللہ۔ السلام علیک یا حبیب اللہ۔ عزیزان محترم، میانیو بزرگو، میانیو ساتھیو، گویا کہ قبرِ منٛز تہِ نبی کائنات صلی اللہ علیہ وسلم، قبرِ پٮ۪ٹھ تہِ رسول اکرم صلی اللہ علیہ وسلم۔ اے ربا، یہِ کیٛاہ راز، یہِ کیٛاہ دلیل، یہِ کیٛاہ وجہ؟ دوٚپُن، یِہوٚے گوٚو انا اعطیناک الکوثر۔ یِتھ پٲٹھۍ ژےٚ یہِ زٔمیٖن منٛز تہِ چھُ پکان، زٔمیٖن پٮ۪ٹھ تہِ چھُ پکان، یِتھَے پٲٹھۍ اوس یہِ تَمہِ ساتَن تہِ یپٲرۍ گژھان اوس، تپٲرۍ گژھان۔ ییٚلہِ یہِ وُنہِ آمِناہَس نِش اوس یِنَے، ییٚلہِ یہِ نوٗرٕ بوٚرُت نبی آمِناہَس نِش اوس یِنَے، یہِ اوس وُنہِ دُنیاہَس یِنَے، یہِ کیوٚت وٮ۪ژھان اوس، اَمہِ برٛونٛہہ تہِ اوس توٚت۔ عزیزان محترم، میانیو بزرگو، جناب خیال کوٚر حضرت جابر رضی اللہ تعالیٰ عنہ، جنگِ خندق ییٚلہِ کھوٚن، رسول اکرم صلی اللہ علیہ وسلمو دیُت حکم جنگِ خندق کھننُک، فرماوان لُکھ صحابہ چھِ کھنان، نبی صٲب چھُ پانہٕ کھنان، فرماوان عرق چھُ وسان، تاپھ چھُ واریاہ، گرمی چھےٚ واریاہ، فرماوان صحابی اکھ آو خدمتس منٛز، عرض کوٚرُن، میانہِ تاجدار، میانہِ محبوبہٕ، بہٕ حض چھُس فاقے۔ أمۍ تُج یہِ قمیٖض تھوٚد، أمۍ تُل پننہِ یٔڈ پٮ۪ٹھ لباس تھوٚد، اتہِ ٲس أمِس اکھ کٔنۍ گٔنڈِتھ شِکمس۔ فرماوان یہِ وٕچھِتھ یِم یار گٔے حیران۔ نبی رحمتن تُج پننِس وجوٗدِ مُبارکس لباس تھوٚد۔ فرماوان ہُمِس یارس ٲس اکھ کٔنۍ گٔنڈِتھ، نبی صٲبس چھےٚ زٕ کنہِ گٔنڈِتھ۔ نبی صٲبس چھےٚ زٕ کنہِ گٔنڈِتھ۔ أمِس یارس ییٚلہِ نظر پیٚیہِ نبی صٲبنٮ۪ن دۄن کنٮ۪ن کُن، أمِس گٔے پنٕنۍ بۄچھے مٔشِتھ۔ أمِس گٔے بۄچھِ مٔشِتھ۔ عرض کوٚرُن، ٹاٹھۍ نبی، ووٚنمَے حض پان، ووٚنمَے حض عیال، بس۔ چٲنِس رویَس وٕچھِتھ حض ژٔجِم بۄچھِ، یہِ درٛاو واپس۔ جابر رضی اللہ عنہس پیٚیہِ نظر، أمِس گوٚو نہٕ برداشت کینٛہہ۔ أمۍ ترٛوو سورُے ییٚتہِ، یہِ آو گرٕ۔ گرٕ واجٮ۪ن دوٚپُن، ہے، مےٚ گوٚو نہٕ برداشت کینٛہہ۔ کائنات کِس نبیَس، کائنات کِس تاجدارس چھِ شِکمہِ مُبارکس زٕ کنہِ گٔنڈِتھ۔ مےٚ گوٚو نہٕ برداشت کینٛہہ، اَسہِ چھا گرِ کینٛہہ؟ کیا ہمارے گھر میں کچھ موجود ہے؟ یہ کہہ کے جابر چلے گئے، پھر واپس آ گئے۔ یہِ چھَس دَپان، نہ کِہیٖنۍ چھُنہٕ۔ پھر جابر واپس آئے۔ خاندارِنۍ ؤژھٕس، دوٚپنَس، ہاں، اوٚڑ کِلوٗ اوٹ چھُ موجود گرس منٛز اور ایک بکری کا چھوٹا سا بچہ ہے۔ جابر گوٚو خۄش، یہِ ووٚتھ تہٕ درٛاو۔ دوٚپنَس، وۄنۍ کَرٕ بہٕ نبی صٲبَس دعوت۔ دوٚپنَس، نبی صٲبَس اگر دعوت کَرَکھ، الگ کُن نیٖزٮ۪ن، پَتہٕ ؤنۍزٮ۪س، تِکیٛازِ تَتہِ آسنَے واریاہ، یہِ پوشہِ نہٕ سارنٕے، پوشہِ نہٕ سارنٕے کینٛہہ۔ ییٚلہِ یہِ آو، نماز کٔژِ بجہِ؟ ییٚلہِ یہِ آو اورٕ، نبی صٲبَس گوٚو صلی اللہ علیہ وسلم عرض کوٚرُن، میانہِ محبوبہٕ، آز کٔرِو نا عنایتہ، آز کٔرِو سانہِ طعام۔ تۄہہِ حض چھُ بۄچھِ واریاہ، تۄہہِ حض چھُ فاقے، تۄہہِ چھِ شِکمہِ مُبارکس کنہِ زٕ گٔنڈِتھ، مگر تۄہہِ حض چھُسو بہٕ دعوت کران، تُہۍ أنِو کُنُے زوٚن تشریٖف میون گرٕ۔ تُہۍ أنِو کُنُے زوٚن تشریٖف میون۔ اَمہِ پتہٕ ییٚلہِ یِمو یہِ ذبح کوٚر، فرماوان جابر رضی اللہ عنہ چھِ زٕ نیٚچوۍ۔ یِم چھِ وٕچھان یہِ، تِکیٛازِ شُرٮ۪ن چھُ آسان زیادٕ شیخ۔ شُرۍ ییٚلہِ وٕچھان چھِ کینٛہہ، پتہٕ چھِ یِم تھوڑا بہت سُہ آسان سُہ گِنٛدان، یِتھ پٲٹھۍ شُرۍ چھِ لۄکٕٹۍ لۄکٕٹۍ آسان، یِم چھِ آسان أکِس جایہِ، پتہٕ کران تِم کنہِ جمع، بس گِنٛدان، یِمن چھُ آسان پنُن اکھ سُہ۔ ییٚلہِ جابر سٕنٛدیو اولادو وٕچھ یِم یہِ ذبح کران، فرماوان جابر سُنٛد زیُٹھ نیٚچوٗ اوس، أمۍ دوٚپ لۄکٹِس بٲیِس پننِس، دوٚپنَس، "وَلہٕ أسۍ تہِ کرو یِتھَے پٲٹھۍ۔" أمۍ تُل شرٛاکھ تھوٚد، أمۍ تُل شرٛاکھ اَتھَس کٮ۪تھ تہٕ ژھُنُن پنُن لۄکُٹ بوے ذبح کٔرِتھ۔ لۄکُٹ بوے ژھُنُن ذبح کٔرِتھ۔ أمِس چھُ پتہ بہٕ چھُس گِنٛدان، أمِس ما چھِ پتہ یہِ کیٛاہ کٔر چھُ۔ أمۍ ژھُن یہِ ذبح کٔرِتھ۔ أمِس آو خوف، یہِ کھوٗژ واریاہ، لرزٕ گوٚو طٲری۔ أمِس ییٚلہِ سورُے کینٛہہ یُس صبر اوس، سُہ مۄکلیو۔ أمۍ دوٚپ، "مےٚ مارِ وۄنۍ مول، ییٚمِس کیٛاہ دٔلیٖلہ گٔے، یہِ چھُنہٕ کَتھٕے کران۔" یہِ گوٚو ہیٚرِ پٮ۪ٹھ، چھتہٕ پٮ۪ٹھ بۄن، یہِ پیوٚو پتھر تہٕ یہِ درٛاو دُنیا منٛز۔ یہِ تہِ درٛاو۔ نبی کریم صلی اللہ علیہ وسلمس گوٚو جابر، عرض کوٚرنس، "یا رسول اللہ، سانہِ کٔرِو دعوت قبوٗل، سون ییٖتو آز کٔرۍتو سانے دعا۔" نبی رحمتس عرض کران، "مگر تُہی یوت ییٖزیو یا رسول اللہ۔" ییٚلہِ جابر رضی اللہ عنہ نٮ۪بر کُن درٛاو، نبی صٲبن ووٚن پننٮ۪ن تمام صحابن، دوٚپنکھ، "ہو صحابو، مبارک چھُ، جابر رضی اللہ عنہ کٔر اَسہِ دعوت سانہِ۔" اَسہِ کٔر دعوت کٔمۍ؟ حضرت جابر رضی اللہ تعالیٰ عنہ۔ مگر أمۍ صحابہٕ صٲبن کس چھےٚ دعوت کٔرمٕژ؟ نبی رحمتس۔ نبی رحمتس گوٚو نہٕ برداشت کینٛہہ، دوٚپنس، "جابر، بہٕ یوت نہٕ کینٛہہ، یِم یار تہِ چھِ کنہِ گٔنڈۍ گٔنڈۍ، یِم کوٚت گژھن؟" تِکیٛازِ نبی صٲب اوس گۄڈٕ یارن کھیٛاوان، پتہٕ اوس پانہٕ کھیٛاوان۔ فرماوان کائناتُک نبی صلی اللہ علیہ وسلم ییٚلہِ درٛاو، جابر رضی اللہ تعالیٰ عنہ چھُ سۭتۍ۔ فرماوان ییٚلہِ جابر سُنٛد گرٕ وٲتۍ، فرماوان، اللہ اکبر کبیرا، ییٚلہِ جابر سٕنٛز گرٕ واجِنۍ چھےٚ وٕچھان، بوٚڑ لشکرا چھُ نیٚبرٕ کَنٮ۪تھ، عرض کران، میانہِ سرتاجہِ، ژےٚ مےٚ وَنیٛامَے، نبی صٲبَس ؤنۍ زِ کُنسٕے زٔنِس، ژےٚ چھے دعوت، یِمن یارن کیٛازِ کٔرٕتھ ییٖتٮ۪ن دعوت؟ ہتا ییٚتہِ نہ چھُ یوٗتاہ کِہیٖنۍ موجوٗد۔ آیا یِم کیٛاہ کھٮ۪ن تہٕ نبی صٲب کیٛاہ کھیٚیہِ؟ فرماوان کائناتٕکۍ نبیَن چھُ حض ووٚنمُت، اے جابر، یوٚتامَتھ یَتھ منٛز ژٕ یہِ رَنَکھ، یہِ تھٲیزِ أتھۍ چوٗلسٕے پٮ۪ٹھ، مگر بۄن وٲلۍزٮ۪ن کینٛہہ۔ بۄن وٲلۍزٮ۪ن۔ فرماوان، ییٚلہِ ژوٚٹ لاجہِ بناونہِ یِمو خواتیٖنو، ییٚلہِ ژوٚٹ لٲج بناونہِ یِمو صحابیو، فرماوان نبی صٲب چھُ پننٮ۪ن یارن، أکِس أکِس یارس دۄن دۄن ترٛٮ۪ن ترٛٮ۪ن پانٛژن پانٛژن یارن جمع کران۔ اے جابر، اَن سا۔ یِم چھِ لیٚجہِ کھلن کران، سیُن تُلان، ترٛاوان پلیٹس پٮ۪ٹھ، ژوٚٹ چھِ ہورٕ بناوان، ژوٚٹ چھُ اکھ اکھ پیر چھُ بنان، ژوٚٹ چھےٚ بنان، یِم یکے بعد دیگرے، یکے بعد دیگرے، زٕ زٕ، ژور ژور، پانٛژھ پانٛژھ، یِم چھِ کھٮ۪وان جمٲژ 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 کھٮ۪وان، یِم کھٮ۪وان، تِم نیران، اورٕ چھِ یِوان بیٛاکھ جمٲعت، یہِ کھٮ۪وان، سۄ نیران، بیٛاکھ جمٲعت یِوان، یہِ کھٮ۪وان، سۄ نیران، بیٛاکھ جمٲعت یِوان، تِم کھٮ۪وان تہٕ نیران۔ ییٚلہِ ساروِیو وۄنۍ کھیوٚو، ربا، ییٚلہِ ساروی وۄنۍ کھیوٚو، نبی صٲبن فرموو، جابر، اے جابر، وۄنۍ چھےٚ وٲرۍ سٲرۍ، وۄنۍ کھٮ۪مہٕ بہٕ تہِ۔ اہن حض، ٹاٹھۍ نبی ووٚنمے حض پان۔ دوٚپنس، نہ، نہ، بہٕ کھٮ۪مہٕ نہٕ توٚتامَتھ کینٛہہ، یوٚتام نہٕ چٲنۍ نیٚچوۍ زٕ گۄڈٕ یِن۔ میٖلادُک پیغام چھُ کیٛاہ؟ جابر سٕنٛدۍ زٕ نیٚچوۍ چھِ موت چہِ نِندرِ شۄنٛگِتھ۔ جابر سٕنٛدۍ زٕ نیٚچوۍ چھِ، تَمہِ باوجوٗد تہِ چھُنہٕ یہِ ظٲہِر کران نبی صٲبس برونٛہہ کنٮ۪تھ، ٹاٹھۍ نبی، مےٚ حض نیٚچوۍ زٕ، تِم حض گُزرے۔ وۄنۍ حض کھٮ۪مو یہِ کینٛہہ۔ صحابن چھُ کھیٛاوان رسول کریم صلی اللہ علیہ وسلم، جابر چھُنہٕ عرض کران، جابر چھُنہٕ شاہ کھالان کینٛہہ۔ جابر رضی اللہ عنہ ییٚلہِ نبی صٲبن فرموو، اے جابر، یِم نیٚچوۍ زٕ اَنُکھ؟ عرض کوٚرُن، محبوب، تِم حض چھِ شۄنٛگِتھ، تِمن آسہِ مٔس نیٚدٕر، تُہۍ کٔرِو ترٛامہٕ، تَمہِ پتہٕ کھٮ۪ن تِم۔ دوٚپنس، نہ، نہ جابر، نیر اَنُکھ گۄڈٕ پنٕنۍ نیٚچوۍ زٕ، اَدٕ کھٮ۪مے بہٕ، توٚتامَتھ کھٮ۪مے نہٕ بہٕ۔ جابر رضی اللہ عنہ گوٚو وۄنۍ حیران، دوٚپُن، وۄنۍ کیٛاہ وَنہٕ؟ وۄنۍ چھُ پوٚز وَننُے، تِکیٛازِ پتہ ٲسٕس نبی صلی اللہ علیہ وسلم۔ عرض کوٚرُن، یا رسول اللہ، تِم حض چھِ موت چہِ نِندرِ شۄنٛگِتھ۔ ربا، تِم چھِ موت چہِ نِندرِ شۄنٛگِتھ۔ بہٕ لاوُکھ حض پانے، تِم نہ حض وۄتھن نہٕ میانہِ کرٛیکہِ، تِم نہ حض وۄتھن نہٕ وۄنۍ کینٛہہ، تِم حض چھِ وٕنکیٚنس بیٚکِس عالمس منٛز۔ فرماوان کائنات کِس نبیَس آو جلال، أمۍ دِژ اَتے پٮ۪ٹھ آلو، دوٚپُن، او جابر سٕنٛدیو گوٚبرو، بُلاوان چھُ رسول خدا صلی اللہ علیہ وسلم۔ فرماوان ییٚلہِ نبی صٲبن آلو دیُتُے یوتن، ہُم گٔے کھڑا کملہِ منٛز، عرض کوٚرُکھ، لبیک یا رسول اللہ، لبیک یا رسول اللہ۔ ٹاٹھۍ نبی، أسۍ حض چھِ حٲضِر۔ گویا کہِ مےٚ دوٚپُس، تاجہِ پروردگارا، یِم دُنیا منٛز درٛایہِ گردن ژٔٹِتھ، بیٛاکھ ہیٚرِ بۄن گوٚمُت، یہِ تہِ گُزریومُت، نبی سٕنٛدِس آلوَس پٮ۪ٹھ کیٛاہ؟ دوٚپُن، نادان، ییٚلہِ یہِ کلام چھُ کران، یہِ چھُنہٕ پنُن کلام کران کینٛہہ، یہِ چھُس أمۍ سٕنٛدِ زیٚوِ باسان کلام کران۔ سبحان اللہ۔ رب فرماوان، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ فرماوان، ییٚلہِ میون محبوب کینٛہہ کلام چھُ کران، ییٚلہِ أمِس کٲنٛسہِ سۭتۍ چھُ کلام آسان کرُن، یا مجلس منٛز کلام کرِ، یا جمعس پٮ۪ٹھ کلام کرِ، یا ییٚتہِ کُنہِ جایہِ کلام کرِ، یہ اس کی اپنی زبان ہے، لیکن کلام اس زبان سے اللہ کر رہا ہے۔ تیٚلہِ تہِ ما چھُ یہِ حیران، کائناتُک نبی چھُ نیران اَکہِ دۄہ، صحابی رسول چھُ نماز پران، نمازِ دوران ییٚتِس نبی رحمتن صلی اللہ علیہ وسلمن آلو أمِس، دوٚپنس، اے صحابی، یوٗرۍ وَل، ژےٚ نِش چھےٚ کٲم۔ حضرت ابو سعید رضی اللہ تعالیٰ عنہ فرماوان، یار چھُ نماز پران، فرماوان، یہِ چھُ نمازِ منٛز وۄنۍ جلدی کران، جلدی جلدی ییٚلہِ چھُ کران، ییٚلہِ نماز مۄکلٲوٕن پٔرِتھ گوٚو نبی برحق صلی اللہ علیہ وسلمس نِش، عرض کوٚرُن، لبیک یا سیدی یا رسول اللہ۔ تاج نبی ووٚن، وۄنۍ حض پانہٕ حٲضِر حض چھُس۔ کائناتُک نبی چھُس فرماوان، اے صحابی، ژےٚ کریٛامَے مےٚ ٲدۍ آلو، وٕنکیٚنَس کیٛازِ لیٹ، کیٛازِ گٔے؟ تَلا صحابی، ژیر کیٛاہ گٔے؟ عرض چھُ کران، میانہِ محبوب، نہ حض، بہٕ حض اوسُس نماز پران، تَوَے حض گوٚو یوٗتاہ ژیر، نتہٕ حض یِمہٕ ہا بہٕ تَمے ساتہٕ۔ کائناتُک نبی چھُس فرماوان، اے صحابی، ژےٚ چھُتھ نا قرآن پوٚرمُت کینٛہہ؟ ژےٚ چھُتھ نا؟ یہِ کیٛاہ اوس پران؟ کالہٕ چھُ صحابن منٛز جلوٕ گر رسول اکرم صلی اللہ علیہ وسلم۔ فرمونکھ، او صحابو، اگر ہا تۄہہِ قرآنٕچ آیت کُنہِ جایہِ سمجھ یی نہٕ، اگر ہا تۄہہِ کُنہِ جایہِ کانٛہہ مسلہٕ پیٚیہِ، اگر ہا تۄہہِ کُنہِ جایہِ کانٛہہ لفظ سمجھ یی نہٕ، تیٚلہِ ٲسۍزیو ییٚمِس صحابہٕ صٲبس نِش گژھان، یہِ چھُ قرآن بہتریٖن زانان۔ برابر، یہِ چھُ قرآن بہتریٖن زانان۔ أمِس چھُ قرآنُک علم۔ یہِ کُس فرماوان؟ رسول اکرم صلی اللہ علیہ وسلم فرماوان أمِس صحابہٕ صٲبس۔ فرماوان چھُس، اے صحابی، بس، بس، 5-10 منٹ کٔرِو تُہۍ برداشت، انشاءاللہ بس 15 منٹ روٗدۍ، بہٕ کرٕ اختتام۔ فرماوان، أمۍ کوٚر عرض، نبی صٲبن فرموو، تُہۍ گٔژھِو أمِس نِش۔ آز چھُ أمۍ سٕے ونان رسول اکرم صلی اللہ علیہ وسلم، ژےٚ چھُتھ نا قرآنٕے پوٚرمُت؟ کالہٕ کیٛاہ چھُ حضور فرماوان؟ تۄہہِ چھا سمجھ یِوان؟ کالہٕ چھُ نبی صٲبن فرمومُت، اگرے تۄہہِ کُنہِ جایہِ کانٛہہ مسلہٕ آسیو، قرآنٕچ آیت سمجھ ییٖزیو نہٕ، تُہۍ ٲسۍزیو ییٚمِس نِش گژھان۔ آز چھُ أمۍ سٕے صحابہٕ صٲبس فرماوان رسول کریم، ژےٚ چھُتھ نا، کیا آپ نے قرآن نہیں پڑھا ہے؟ کیا آپ نے قرآن نہیں سمجھا؟ أمۍ ترٛٲو نظر بۄن کُن۔ صحابہ تہِ چھِ اکھ أکِس وٕچھان، یہِ صحابی اوس نماز پران، أمِس چھَنہٕ غلطی، أمۍ مۄکلٲو نماز پٔرتھٕے یٲژَن تہٕ یہِ آو دوران دوران۔ کائناتُک نبی چھُس فرماوان، ہے صحابی، ژےٚ چھُتھ نا قرآن پوٚرمُتٕے؟ تاج نبی ووٚن مےٚ حض پان، کیٛاہ حض حُکُم چھُ؟ فرمونس ربِ ذوالجلال چھُنا فرماوان، یا ایھا الذین آمنوا استجیبوا للہ وللرسول اذا دعاکم۔ ہیو ایمان والیو، ییٚلہِ ہا تۄہہِ آلو کریو خداے، ییٚلہِ ہا آلو کریو رسول خداے صلی اللہ علیہ وسلم، اَمہِ ساتہٕ ٲسۍزیو پنُن سورُے کینٛہہ اَتی ترٛاوان، سورُے ٲسۍزیو ترک کران۔ نبی صٲبنِس تہٕ میٲنِس آلوس پٮ۪ٹھ ٲسۍزیو حٲضِر گژھان۔ میٲنِس آلوس پٮ۪ٹھ ٲسۍزیو لبیک کران، میٲنِس یار سٕنٛدِس آلوس ٲسۍزیو۔ مگر یہِ کتھ منٛز اوس؟ ؤنِو حض سٲری، یہ بخاری کے الفاظ ہے۔ یہِ اوس نمازِ منٛز۔ أمِس ما چھُ بِچارس خطا کانٛہہ؟ یہِ گژھِ نا وَنُن ٹاٹھۍ نبی، ژےٚ فرمومُت، تۄہہِ فرمومُت چھُو نماز چھےٚ ضروٗری۔ بہٕ حض اوسُس نمازِ منٛز، مےٚ ما حض ٲس پتہ تُہۍ کٔرِو مےٚ آلو۔ وۄنۍ حض پٔر مےٚ جلدی جلدی نماز، بہٕ حض آس ژےٚ نِش۔ یی گژھِ نا نبی صٲب فرماوُن؟ صحابہٕ صٲب گژھِ نا حض یہِ عرض کرُن نبی صٲبس؟ لیکن أمۍ کٔر خاموشی۔ نبی صٲب چھُس فرماوان، اگر اے ایمان والیو، رب چھُ فرماوان، ییٚلہِ خدا تہٕ خدایہِ سُنٛد رسول کریو آلو، تُہۍ ٲسِو تَمہِ ساتہٕ سورُے ترٛاوان تہٕ ٲسِو گژھان دربارس منٛز۔ علامہ ابن حجر العسقلانی الشافعی، امہِ علاوٕ حضرت محدث ابن جوزی، حضرت امام جلال الدین سیوطی الشافعی، حضرت امام نبہانی رحمۃ اللہ تعالی علیہ، امام آلوسی بغدادی، امہِ علاوٕ بہت سارے علماء تفاسیر جو ہے، علماء محدثین جو ہے، اس پہ بحث کی ہے۔ فرماوان، نبی صٲبن فرمووُس، دوٚپنس، ہو ایمان والیو، اگر تُہۍ نمازِ منٛز تہِ آسِو، بہٕ ییٚمہِ ساتہٕ آلو آسو کران، نماز ٲسۍزیو أتی ترٛاوان، مےٚ نِش ٲسۍزیو حٲضِر۔ نبی صٲبس نِش ٲسۍزیو۔ توے اگر نمازِ منٛز چھُ اکھ انسان، کھۄفتن چھُ یہِ پران، أمۍ پرِ زٕ رکٲژ، وۄنۍ کٔژ چھَس پرٕنۍ؟ زٕ۔ زٕ چھَس، فرض چھُنہٕ پران۔ أمۍ پرِ زٕ رکٲژ، اَمہِ پتہٕ چھَس زٕ بیٚیہِ پرٕنۍ۔ یا ظہر چھُ پران، أمِس کیٛاہ چھُ وۄنۍ کرُن؟ نماز ترٛاوٕنۍ۔ اگر أسۍ پرو نماز گرِ یا مسجد منٛز، نیٚبرٕ کنہِ کرِ آلو کانٛہہ، نیٚبرٕ کنہِ کرِ سلام کانٛہہ، أسۍ دِموس جواب، نماز روزِ اصل؟ اَسہِ کیٛاہ چھِ نماز نَیہِ پرٕنۍ، چھَنا؟ یا گرس منٛز آسہِ، تُہۍ کٔرِو آلو یا سلام جواب دِیِو یا آلو کٔرِو، یا کینٛہہ آسہِ تُہُنٛد بوے ہٹہِ یِتھ پٲٹھۍ، نماز چھَنہٕ حظ، چھِ حظ نَیہِ پرٕنۍ کِنہٕ نہ؟ لیکن فرماوان، اگر وۄنۍ ژےٚ زٕ رکٲژ پرتھ یا اکھ رکعت پرتھ، ترٛےٚ چھے پرنٕے، یا ترٛےٚ پرتھ، اکھ چھے پرنٕے، نبی صٲبن کوٚر یہِ آلو، ژےٚ چھی أتھی تھاوٕنۍ نماز نبی صٲبس نِش واتُن۔ واتُن۔ اور وۄنۍ کیٛاہ چھُ أمِس کرُن؟ ییٚلہِ وۄنۍ یہِ اورٕ یی وارٕ کارٕ، أمِس چھَنہ نماز نَیہِ پرٕنۍ، لیکن فرماوان، أمِس چھَنہٕ نماز نَیہِ پرٕنۍ، یوٚتامَتھ أمۍ پٔرمٕژ ٲس، توٚتام چھےٚ سۄ برابر۔ وۄنۍ ییٖژاہ أمِس پرٕنۍ چھےٚ، أمِس چھےٚ تِژٕے پرٕنۍ۔ اگر ترٛےٚ چھَن پرِمَژ، وۄنۍ چھَس اَکٕے پرٕنۍ۔ یَتھ اداہَس منٛز، یَتھ شکلہِ منٛز، اگر قیامَس منٛز آسہِ، اگر رکوعس منٛز آسہِ، اگر سجدٕ اکھ کوٚرُن، نبی صٲب کَرٮ۪س آلو، دوٚیِم سجدٕ چھُس نہٕ کرُن کینٛہہ، یہِ وۄتھِ تہٕ نیرِ، اورٕ یِیہِ، اورٕ گژھِ دوٚیمِس سجدس منٛز، نماز چھَنہٕ أمِس نَیہِ پرٕنۍ کینٛہہ۔ مےٚ دوٚپُس، خدایا، راز کیا ہے؟ دوٚپُن، نادان، نبی سُنٛد آلو چھُ میون آلو۔ سبحان اللہ۔ نماز تہِ چھُ میونُے آلو۔ نبی ییٚلہِ آلو کرِ، یہِ تہِ چھُ میونُے آلو۔ توے ربِ ذوالجلالس کرو سوال، اے ربا، أمِس کیٛازِ دِژٕتھ ژےٚ ییٖژاہ شان؟ أمِس کیٛازِ دِژٕتھ ژےٚ ییٖژاہ بُزرگی؟ أمِس کیٛازِ دِتُتھ ژےٚ یوٗتاہ کمال؟ گویا کہِ اورٕ چھُ رب یی فرماوان، انا اعطیناک الکوثر۔ یہِ چھُ سُہ میون یار، ییٚمِس مےٚ پرٛٮ۪تھ کانٛہہ چیٖز چھُ عطا کوٚرمُت۔ اور یِہوٚے نبی چھُ سون نبی۔ یِہوٚے نبی چھُ کائناتٕکۍ نبیَن فرمووُس، اے جابر، یِم اَنُکھ یور۔ گوٚو، یِم آیہِ لبیک کران کران نبی صٲبَس برونٛٹھ کنٮ۪تھ۔ مگر جابر سٕنٛز گرٕ واجنہِ کوتاہ برداشت آسہِ؟ حضرت جابرس کوتاہ برداشت آسہِ؟ زٕ اولاد موت چہِ نِندرِ شٔنگِتھ، تمہِ پتہٕ تہِ دپان، خلل گٔژھ نہٕ گژھٕنۍ دعوتس رسول کریمس۔ سُہ صحابی اکھ گوٚو یِوُن یاد، یِہوٚے چھُ میٖلادُک شب پیغام دِوان، یِہوٚے چھُ عیٖدِ میٖلاد پیغام دِوان۔ دپان، ہو ربِ کائنات سٕنٛدیو وفادارو، نبی سٕنٛدِس یِنس پٮ۪ٹھ خوشی مناون والیو، عیٖدِ میٖلادُک چرچہٕ تہٕ ریڈیوہس پٮ۪ٹھ چلاکا کرن والہِ، ولہٕ بوز، یہِ چھُنہٕ میٖلادٕے یوت کرُن، پتہٕ پرکھ نہٕ ژٕ نمازٕے، تیٚلہِ چھُنہٕ حسر اتھ میٖلادس کینٛہہ۔ تیٚلہِ چھُنہٕ حسر اتھ میٖلادس کینٛہہ۔ نبی کریم صلی اللہ علیہ وسلم چھُ اعلان کران جہاد خٲطرٕ۔ کمہِ خٲطرٕ؟ جہاد خٲطرٕ۔ جہاد خٲطرٕ چھُ اعلان کران۔ أکۍ صحابہٕ صٲبس چھُ خاندر اوسمُت اَمی دۄہ۔ یعنی آز اوس خاندر، تشبیہ، آز اوس خاندر۔ وۄنۍ چھُ خاندر کوٚر یِمو، نبی صٲب تہِ چھُ شریٖک، صحابہٕ صٲب تہِ چھِ شریٖک۔ خاندر ییٚلہِ کوٚرُکھ، وۄنۍ چھُ بٲژ شامن کمرس منٛز ژاے، فرماوان، نصف رات یُتھُے گژھان چھِ، نبی صٲبُن آواز چھےٚ گژھان بیٚیہِ سۭتۍ بلال حبشی سٕنٛز آواز، رضی اللہ تعالیٰ عنہ۔ فرماوان، بلال چھُ آواز دِوان، بلال چھُ اعلان کران، مدینہ طیبہ چہِ پہاڑی پٮ۪ٹھ، ییٚمِس ییٚمِس شوق چھُ، ییٚمِس ییٚمِس جذبہٕ چھُ، نبی صٲب چھُ ونان، ؤلِو جہاد کرنہٕ خٲطرٕ۔ یہِ ووٚتھ، أمۍ ترٛوو بستر وستر أتی، یہِ ووٚتھ تہٕ درٛاو۔ یۄس أمِس گرٕ واجِنۍ چھےٚ، أمِس چھُنہٕ وُنہِ برابر 12 گٲنٛٹہٕ تہِ گٔمٕتۍ أمِس نِش آمتِس۔ یہِ ووٚتھ تہٕ درٛاو۔ گرٕ واجِنۍ گٔیَس کھڑا، دوٚپنَس، حضرت، مےٚ حض چھُ معلوٗم تُہۍ نیٖرِو وۄنۍ، مگر بہٕ کیٛاہ کَرٕ؟ مگر بہٕ کیٛاہ کَرٕ چانہِ ورٲے؟ ژےٚ چھُے میدانس منٛز گژھُن، اگر ژٕ تَتہِ شہیٖد گوٚکھ، اگر ژٕ شہادت حٲصِل سپدے، بہٕ کوٚت گژھٕ؟ مےٚ چھُ وُنہِ گۄڈٕنیُک صبح تہِ وُچھنَے۔ مےٚ چھُ وُنہِ گۄڈٕنیُک صبح، مےٚ چھُ وُنہِ گاش تہِ وُچھنَے۔ حضرت، بہٕ کَرٕ تہٕ کَرٕ کیٛاہ؟ دوٚپنَس، اے شریٖک حیات، یہِ مسلہٕ ترٛاو رۄبِ کائناتَس پٮ۪ٹھ۔ ژٕ چھَکھ مےٚ شریٖک حیات، چٲنۍ چھِ مےٚ حقوٗق، مگر گۄڈٕ چھِ مےٚ حقوٗق رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ یہِ ووٚتھ تہٕ درٛاو۔ برابر، یہِ ووٚتھ تہٕ درٛاو۔ فرماوان، أتھۍ جنگس منٛز گوٚو یہِ شہیٖد۔ أتھۍ جنگس منٛز گوٚو یہِ شہیٖد۔ شہیٖد ییٚلہِ گوٚو، ییٚلہِ باقٕے یار آیہِ، باقٕے صحابہ چھِ نبی صٲب صلی اللہ علیہ وسلمس برونٛہہ کنہِ چھِ یِم یار اننہٕ یِوان۔ فرماوان، یہِ یار چھُنہٕ حٲضِر۔ حضرت حنظلہ چھُنہٕ حٲضِرٕے، رضی اللہ تعالیٰ عنہ۔ فرماوان، صحابہ صٲب آیہِ بامبرِ ہیوٚتُے رسول اکرم صلی اللہ علیہ وسلم۔ عرض کوٚرُکھ، یا رسول اللہ، سٲری حض آیہِ، سٲری وُچھ اَسہِ، مگر اکھ حض چھُنہٕ اَسہِ یِوان اَتھِ کینٛہہ۔ خبر سُہ ما نیوٗ یِمو پانسٕے سۭتۍ۔ نبی رحمتو کَرِ چشمانِ ناز بند۔ فرماوان، أتی ترٛایَکھ یَلہٕ۔ فرمووُکھ، ہو صحابو، سُہ ہا یی وُنہِ پانے نظرِ۔ نہ حض، ٹاٹھۍ نبی، سُہ کتہِ؟ توتہِ ؤنۍتو، سُہ کتہِ؟ نبی رحمت چھُ فرماوان، تٔمِس چھِ فرشتہٕ وُنکیٚنس غسل دِوان۔ تٔمِس چھِ فرشتہٕ وُنکیٚنس غسل دِوان۔ دوٚپُس، حضرت، تیٚلہِ چھا اَسہِ ہُمن شہیٖدن تہِ غسل دیُن؟ تِکیٛازِ شریعت چھُ شہیٖدس چھُنہٕ غسل، شریعت چھُنہ یی۔ یِمن باسیٛاو شریعت ما گوٚو تبدیٖل، یِمن باسیٛاو شریعتس منٛز ما گٔے کینٛہہ، اتھ ما آیہِ کینٛہہ حُکُم ما آو بدل کینٛہہ۔ ٹاٹھۍ نبی، یِمن تہِ چھا دیُن؟ دوٚپُس، نہ، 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 حُکُم چھُ سُے، شہیٖدس چھُنہٕ غسل کینٛہہ۔ ٹاٹھۍ نبی، تیٚلہِ چھُنہ یہِ گوٚو نہ شہیٖد کینٛہہ، أمِس گٔے نہ شہادت حٲصِل کینٛہہ تیٚلہِ، أمِس کیٛاہ بدقسمتی چھِ، أمِس چھُ غسل تیٚلہِ دِوان۔ فرمووُکھ، یہِ اوس نٮ۪صٕف رٲژ گوٚمُت گرٕ واجنہِ نزدیٖک، لیکن ییٚلہِ میٲنۍ آواز گٔیَس کنن، سۄ ترٛٲوٕن تٔتی، یہِ آو دوران دوران۔ یہِ آو، گویا کہ ہر وِزِ چھُ اَسہِ نبی صٲبنِس اعلانس پٮ۪ٹھ حٲضِر۔ اور یہِ دۄہ کیٛازِ چھُ مناوان؟ نبی صٲبُن میٖلاد کیٛازِ چھُ؟